زندگی ماے دُکھ تہٕ عذاب، زندگی رنگ ہا بے پے خواب۔ زندگی ماے دُکھ تہٕ عذاب، زندگی رنگ ہا بے پے خواب۔ زندگی سفر کرٛوٗٹھ بے حساب، زندگی فنا بس عملن جواب۔ زندگی بس اکھ امتحان۔ مےٚ چھَم نعمال مشان، مےٚ چھَم نعمال مشان، مےٚ چھَم نعمال مشان، مےٚ چھَم نعمال مشان۔ حٲج پوٗر۔ حٲج پوٗر۔ کیٛاہ کرٕ؟ یِہوٚے عادت چھُے، کَتھِ چھُکھ مٕسلہٕ والان۔ یہِ کُس گۄناہ چھُ؟ سیوٚدُے پرٛژھمَس، کیٛاہ کرنہِ گوٚو؟ السلام علیکم حٲج صٲب، بُتھِس چھُ حظ شوٗب کِنہٕ ٲنَس؟ وعلیکم السلام۔ ؤنِو لَس کَتھ، وارَے چھُو؟ اَہَن حظ، وارَے۔ بیٖبی جی، تُہۍ چھِو حظ وارَے؟ آ، وارَے چھِ۔ بہٕ وَنہو حظ تماشہٕ۔ مےٚ چھُ دِوان لُکہٕ پامہٕ تہٕ ٹھٹھٕ کرناوان۔ کوٗرِ، کوٗرِ، ژےٚ چھُے نہٕ خطا۔ ژٕ آیَکھ سانہِ بدنصیٖبی سۭتۍ وَلنہٕ۔ اور نہ ہی اس کے ممی پاپا۔ دَپان ہا تِمو چھُ مُلے اِنکار کوٚرمُت۔ اَدٕ کیٛاہ کَرَن؟ زانہِ تٔمۍ سُنٛدُے پان۔ اَکھ کَران اَکھ کَتھ تہٕ بیٛاکھ۔ اوفو، ہے خۄدا را، مےٚ تہِ ؤنۍ تو، اوٚڑ گٲنٛٹہٕ گوٚو تۄہہِ باسا کران، مےٚ تہِ ؤنِو تُہۍ کٔمۍ سٕنٛز کَتھ کران یار۔ ٹٲٹھۍ صٲب، بوبے، بہٕ نیرٕ وٕنکیٚنَس۔ بٔڑِو خۄدایَس۔ نیٖرِو خۄدایَس حوالہٕ۔ مگر آفتاب، صُبحَس وٲتۍ سُلی پَہَن، بہٕ اَنہٕ یِم نوٹٕس پانہٕ سۭتۍ۔ اچھا، ٹھیٖک چھا؟ اچھا، السلام علیکم۔ وعلیکم السلام۔ بَولہٕ۔ مےٚ چھِ وَنان بَولہٕ۔ وۄنۍ تَن کُس کیٛاہ وَنہِ؟ یعنی دیوان۔ بَولَس گژھِ پَنُن شولہٕ سیوٚد بِہُن۔ بَولہٕ صٲبا، ناگہٕ لوٚگُے بُگہِ تَل۔ لَسہٕ کاک۔ لَسہٕ کاک چھا وارَے؟ وارَے چھُس۔ ییٖژ کیٛاہ بامبر؟ رژھا بیٚہہ، کینٛہہ بوز، کینٛہہ باو۔ نہ، مےٚ گژھِ وٕنکیٚس ژیر، مےٚ چھُ گرٕ واتُن، ٹٲٹھۍ صٲب آسن پرٛاران۔ دپ سا میٲنۍ پٲٹھۍ، ژھاین تہٕ گاین وٕچھان ییٚمِس پننِس لسہٕ کاکس۔ کیٛازِ؟ خبرا اترا پرٛژھٕنۍ بیٚیہِ کیٛاہ؟ خبرا اترا؟ کس ہٕنٛز؟ لسہٕ کاکا مون تہِ زن بہٕ چھُس بولہٕ۔ ٹٲٹھۍ صٲبٕنۍ۔ ٹٲٹھۍ صٲبٕنۍ؟ اہنُو ادٕ کیٛاہ؟ ٹٲٹھۍ صٲبٕنۍ، بوبٕنۍ تہٕ سٲری چھِ وارَے۔ دوٚپمَیا، واو تہِ نہ چھُنہٕ یوٗتاہ بامبرِ ہوٚت آسان۔ وَلہ یور کُن۔ وارٕ وارٕ کَرو کَتھا، أتھی چھےٚ ماے گَنان۔ نہ سا نہ، ژٕ چھُکھ پوٚز وَنان۔ وۄنۍ گوٚو بہٕ چھُسَے تھوٚکمُت، مےٚ گژھِ ژیر۔ مےٚ چھِنہ پَتہ ژٕ چھُکھ واریاہ دوٗرِ پٮ۪ٹھ آمُت، ژٕ چھُکھ تھوٚکمُت۔ ژےٚ کیٛاہ ووٚنُے؟ مےٚ کُس سا گوٚژھ وَنُن؟ چٲنۍ بٕتھۍ۔ میٲنۍ بٕتھۍ؟ اہنُو، اَدٕ کیٛاہ؟ وۄنۍ وَن تہٕ، بٕتھِ چھا شوٗب کِنہٕ ٲنَس؟ چٲنِس لیاقتس۔ وٕچھ سا، مےٚ گژھی ژیر وٕنکیٚس۔ بیٚیہِ ساتہٕ کرو یٔڈ بٔرِتھ کَتھ۔ ہے، یِم ساتھ چھا وِزِ وِزِ یِوان؟ وَلہ یور کُن۔ ہنا بیٚہہ، دما ہےٚ، کینٛہہ کھےٚ۔ ہے، تہِ چھُ پَزر۔ وۄنۍ گوٚو، مےٚ گژھِ نا ژیر، گرِ آسَم ٹٲٹھۍ صٲب پرٛاران۔ یہِ وَن تہٕ، دَپان آز کل چھُ اورٕ مٔنٛزِم یٲرۍ سَخ پٲٹھۍ یِوان گژھان۔ مٔنٛزِم یٲرۍ؟ اہنُو، اَدٕ کیٛاہ؟ بہٕ کیٛاہ ناراض گژھا؟ وۄنۍ گوٚو پنٕنۍ۔ भारत की पोलियो से जीत की कहानी बड़े-बड़े शब्दों में लिखी जाएगी, पर इस जीती हुई लड़ाई को कायम रखने के लिए हमें अपने प्रयासों को जारी रखना होगा, जब तक दुनिया से पोलियो का खतरा पूर्ण रूप से टल न जाए। खतरा है बरकरार, इसीलिए पोलियो की खुराक पिलाना है हर बार। दो बूंद हर बार, पोलियो पर जीत रहे बरकरार। وۄنۍ چھےٚ فِکر آسٲنی۔ یہِ وَن تَمہٕ، راحت جی چھا وارَے؟ ژٕ چھُکھ پٔزۍ پٲٹھۍ بولہٕ۔ ژےٚ چھُے علاج لٲزمی۔ وۄنۍ کیٛاہ سا کٔرٕتھ کتھا؟ مریض تہِ چھے نظرن تل تہٕ علاج تہِ چھے أچھن تل۔ لسہٕ کاک۔ اوہو، مےٚ دوٚپ خبر کیٛاہ دٔلیٖل چھےٚ۔ ووٚنُن تہٕ ووٚنُن، أتھۍ پٮ۪ٹھ چھا پتہٕ؟ نہ کوٗر نہ، وننس تہٕ وننس چھےٚ فرق۔ تٔمِس چھُنہٕ وننُک طریٖقے۔ اوہو کاکا، ہوٗن ووران تہٕ کارخان پکان۔ ہلکٲرۍ ہوٗنِس چھُ پٮ۪وان کھوژُن، باقٕے یار ٲسۍ نا سٲنِس جانانس۔ اوہو کاکا، یا گوٚو خبر چھیٚنہِ، اتھس منٛز چھےٚ اونٛگجہِ پانٛژھ، یِم نہ چھنہٕ ہِشے آسان۔ سُہ اوس سٲنِس جانانس زورٕ نٲلۍ گژھان۔ لگہِ ہے جانانس بلاے موٲلۍ۔ کاکا، ابا جی آو۔ فرمٲیِو لسہٕ کاک۔ ہے، بٕتھِس چھا شوٗب کِنہٕ ٲنس؟ چٲنِس واپس پھیرنس، سُہ تہِ یوٗتاہ سُلہِ۔ ابوٗ، بہٕ تہِ چھَس حٲران گژھان، لسہٕ کاک کِتھ کٔنۍ آو حٲج صٲبنہِ پٮ۪ٹھ یوٗتاہ سُلہِ؟ تِکیٛازِ أمِس ما پیٚیہِ وۄنۍ خۄجہِ گام تہِ گژھُن؟ خۄجہِ گام؟ آ، خۄجہِ گام، آفتاب صٲبُن گرٕ۔ خۄجہِ صٲب، بٕتھِس چھا شوٗب کِنہٕ ٲنس؟ خۄجہِ گام کِس آفتاب صٲبس۔ آ، آ، بہٕ چھُس رٲضۍ۔ نہ حظ، تۄہہِ کٔمۍ ووٚنوٕ زِ بہٕ چھُس نہٕ خۄش؟ تَمہِ پتہٕ حظ چھِ یِم زندگی ہٕنٛدۍ رِشتہٕ چھِ از خۄدا سپدان۔ اَتھ کُس ہیٚکہِ ٹٲلِتھ؟ ہتہٕ حظ، از تام کر چھُنہٕ اَسہِ تُہُنٛد مشورٕ مونمُت زِ از مانو نہٕ؟ بِلکُل۔ آ۔ اَدٕ حظ، اَدٕ حظ، وعلیکُم السلام۔ توتہِ کوٚرُتھ نہٕ۔ بہٕ تہِ وٕچھِ، یِتھ پٲٹھۍ مےٚ نیٚچوِس بٔڑِس ہِوِس خانٛدر کوٚر، تِتھَے پٲٹھۍ کَرٕ بہٕ آفتاب صٲبَس تہِ۔ بہٕ تہِ وٕچھِ پَتہٕ چون ٹٲٹھ صٲب کیٛاہ کَرِ۔ ژٕ کیٛاہ سا وَنان؟ یہِ اَمہٕ ٹوٹھ چھے سون دُشمَن۔ یہِ چھُ پرٛٮ۪تھ وقتہٕ اَسہِ رُت مشورٕ دِوان۔ یا گوٚو خبر چھَم نہٕ۔ أمِس چھُنا چٲنِس ٹٲٹھۍ صٲبَس سۭتۍ تہِ جان مِلوَن۔ یہِ ییٚلہِ تہِ شہر وَسان چھُ، رٲژ وادَن چھُ تَتہِ آسان۔ نہ، نہ، وۄنۍ کَتہِ؟ ینہٕ تٔمِس بِچٲرِس صدمہٕ ووت، تَنہٕ کُس چھُ تَتہِ دَرے؟ یاد چھُم پٮ۪وان أمِس آفتاب صٲبُن دوست جانان صٲب۔ کوٗتاہ نیک تہٕ خۄش خلق لٔڑکہٕ اوس۔ ہاے، یاد چھُم پٮ۪وان ییٚلہِ تَمہِ دۄہ شہر وَژھیوس۔ لال صٲب، شرافت چھَنہٕ اِنسانَس ڈٮ۪کَس پٮ۪ٹھ لیٖکھِتھ آسان۔ شرافت چھےٚ کلامو سۭتۍ تہٕ وۄتھُن بیٚہنہٕ سۭتی اَتھِ لگان۔ شرافت نہ چھےٚ شہری تہٕ نہ چھےٚ گٲمی۔ اَوَے چھُسو نہٕ حظ وَنان، بٕتھِس چھِ حظ شوٗب کِنہٕ ٲنَس؟ چٲنِس محبتس۔ باسان چھُم لسہٕ کاک چھُ جٹہٕ کوٚر۔ ہے، جٹہٕ گوٚر نہٕ، دٔپِو حظ کتھٕ گوٚر، ییٚمہِ سانہِ گرُک انٛگ۔ دَپہٕ حظ ییٚمِس ٹٲٹھۍ صٲبُن خٲدِم۔ نہ، نہ، یہِ لگہِ نہٕ وَنُن۔ دَپ ییٚمہِ گرُک بٲژ، خٲر خواہ۔ بے شک۔ ٹٲٹھۍ صٲب، وٕنکیٚس کہِ وقتہٕ کَتہِ چھُ یُتھ خٲر خواہ مِلان؟ یہِ چھِ خۄش نصیٖبی۔ نتہٕ چھَنہٕ وٕنکیٚس دۄن اَتھَن تہِ پَژھ۔ پٔزۍ پٲٹھۍ لال صٲب، اَمہِ رنٛگہٕ چھِ أسۍ خۄش قسمت زِ لسہٕ کاک چھُ اَسہِ گرِ۔ ہے ٹٲٹھۍ صٲب، زیادٕ تعریٖف مہ حظ کر۔ کیٛازِ کرنہٕ؟ وجہ؟ دَپان چھِنہٕ حظ، زیادٕ تعریٖفو سۭتۍ دٮ۪ماغ ڈلان، زیادٕ کھٮ۪نہٕ سۭتۍ چھُ میادٕ ڈلان۔ واہ، گٔے کَتھ۔ باسان چھُم، ژٕ چھُکھ قٲبِل تہِ۔ تَلہٕ حظ وَن تیٚلہِ۔ کیٛاہ سا نا؟ بٕتھِس چھا شوٗب کِنہٕ ٲنَس؟ کیٛاہ لَسہٕ کاک؟ لال صٲب، السلام علیکُم۔ وعلیکُم السلام۔ نٔسِو گوٚبُر۔ یہِ ؤنۍتَم، یہِ یار کَتہِ تھوٚوتھ؟ او، آفتاب صٲب، سُہ حظ اوس وٕنیُک تام مے سۭتۍ۔ دوٚپنم ہاسٹل تام گژھ۔ تٔمِس ٲس نہٕ شاید تُہنٛدِ یور یِنٕچ خبر۔ بہٕ کرٕ سا فون، کرٕ سا؟ نہ، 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 فون کرنٕچ چھَنہٕ ضروٗرت کینٛہہ۔ بہٕ گژھٕ توٗرۍ۔ اَسہِ چھِ اکھ ضروٗری کٲم۔ جانان، لال صٲب چھُ صحیح وَنان۔ سُہ منٛدچھَن بُتھ کَتہِ یی سون؟ منٛدچھَن بُتھ؟ اَبا، تٔمِس ہا چھُ تیُتھُے مِزاز۔ بیسِکلی ہا چھُ تٔمِس چون احترام۔ او، گوٚو یہِ کَتھ چھِ؟ بہٕ شیرُن سُہ أزۍ۔ لال صٲب، تٔمۍ کیٛاہ کوٚر تَتھ لایق؟ آ، سُہ پیٚیہِ پٔزۍ پٲٹھۍ شیرُن۔ خبر کیٛازِ؟ شریٖف چھُنا؟ لالہٕ صٲب، آفتاب چھُ پٔزۍ پٲٹھۍ آفتاب۔ تٔمِس چھِ میٲنِس جانانَس سۭتۍ سخ یاران۔ دوٚپمَے آفتاب، مےٚ ہا باسان تۄہہِ گامہٕ کٮ۪ن تہِ چھُو وۄنۍ پونٛسہٕ ژامُت۔ داجا واجا گژھیو جان پٲٹھۍ واتُن۔ نہ سا بایا، یہِ بِدعت پوٗشنو تۄہہِ شہرٕ کٮ۪نٕے۔ اَسہِ جنابو چھُ پوٗشتٕے، مگر تۄہہِ تہِ ہیوٚتنو پوشُن۔ سانہِ لگہِ بلاے، مےٚ گژھِ نظرِ گژھُن، لار کرس۔ پٔزۍ پٲٹھۍ ہا؟ اہن پوٚز ہا سَے وَنان۔ یہِ ہا پتہٕ فتنہٕ تہٕ فساد تُلان، دۄن بٲژن پٔنٛدۍ کڑان۔ وٕچھ سا بایا، مےٚ چھُے فٲصلہٕ کوٚرمُت، نہ رَٹُن تہٕ نہ دیُن۔ اَدٕ کیٛاہ، صرف بابی جیرٕ اَنن؟ نہ، ہرگز نہٕ، بلکہِ تٔمۍ سٕنٛدٮ۪ن وۄمیدن لول بَرُن۔ دوٚپمَے آفتاب، پَنُن تہِ وَن کینٛژھا۔ اَسہِ کیٛاہ سا، أسۍ گٔے گامٕکۍ، سیٚدۍ تہٕ سادٕ، اورٕ تہِ سیٚزرٕے تہٕ یورٕ تہِ۔ شہر زَن سپدوے نیتھٕ، تیٚلہِ؟ تیٚلہِ کیٛاہ، توتہِ تہِ تِتھی، پٲروی تِمن اصوٗلن یِم اَسہِ پٮ۪ٹھ لٲزِم چھِ۔ دوٚپمَے آفتاب، بابی زَن وَنی لوٚت گوٚب زانٛہہ، ژٕ کیٛاہ کَرَکھ؟ بہٕ کیٛاہ اوس کَرُن؟ بہٕ ترٛاوٕ لوٚت سٲلِم تٔمۍسٕے تہٕ گوٚب رَٹہٕ پانَس۔ گۄڈٕ حظ چھُنہٕ مےٚ فِکری تَران جانانہ، سانٮ۪ن مالٮ۪ن ماجٮ۪ن چھُنہ پانہٕ ؤنۍ تیوٗت مٮ۪مَن گژھان۔ اَدٕ تِم چھا پَتہٕ تٔتھۍ سۭتۍ روزان؟ کینٛہہ کال چھُ گژھان، سورُے چھِ مٔشراوان، فقط نہ ماے تہٕ محبت۔ دوٚپمَے آفتاب، بہٕ چھُس دَپان، میٛانہِ دٔسۍ گوٚژھ نہٕ میٛٲنِس مٲلِس ماجہِ یا میٛانہِ شریٖک حیاتَس کانٛہہ تکلیٖف واتُن۔ ٹھیک ہے یار، پہلے شادی تو ہونے دو۔ اچھا آفتاب، بہٕ نیرے، پتہٕ گژھم ژیر۔ نہ جانان، دوٚپمَے نا پگاہ وَسَکھ۔ نہ، گرِ آسہِ امی تہٕ ابوٗ وٕچھان۔ مےٚ گٔے زٕ دۄہ ییٚتہِ، بہٕ درٛاسَے، ہاں؟ پتہٕ کیٛاہ گوٚو؟ بیٚیہِ اکھ زٕ دۄہ۔ نہ، مگر آفتاب، یُتھ نہ وعدس ڈلکھ۔ جانان۔ ہاے، کوتاہ ٹوٹھ چھُ۔ مےٚ چھُ باسان، آفتاب گژھِ ٹھیٖکھٕے روزُن۔ اَسہِ کیٛاہ، وُلٹہٕ ووٚنا کینٛہہ؟ لال صٲب، ٹٲٹھۍ ووٚنُس غلط کینٛہہ؟ زیادٕ تعریٖف تہٕ بیٚیہِ کیٛاہ؟ نہ لال صٲب، نہ۔ صفت کَرُن چھُ لٲزِم۔ گوٚو نا، اَتہِ چھُس بٕے چھٔلِتھ، نہ صفت تہٕ نہ۔ نہ عٲب، خۄش خلق جانان۔ اَوَے چھُس بہٕ دَپان۔ کیٛاہ سنا؟ بٕتھِ چھا شوٗب کِنہٕ ٲنَس؟ السلام علیکم۔ وعلیکم۔ لال صٲب، یہِ چھِ جانانَس بیٚنہِ راحت۔ گوٚو سٲنۍ کوٗر راحت۔ راحت، راحت تہٕ راحت۔ راحت چھےٚ تہٕ پننِس مٲلِس ماجہِ۔ آفتاب ما چھُ اَسہِ ہُریمان؟ ژٕ کیٛاہ وَنان؟ ژےٚ کٔمۍ ووٚنُے زِ سُہ چھُ اَسہِ ہُریمان؟ چانیو خوابو تہٕ خیالو۔ یا گوٚو سمجھ چھُم نہٕ یِوان۔ بہٕ زن چھَس اَن پَڑٕے، مگر توتہِ کیٛاہ گوٚو؟ وٕچھ سا، نہ چھُس بہٕ خوابنٕے منٛز، نہ چھُس خیالنٕے منٛز۔ بہٕ چھُس ٹٲٹھۍ صٲبَس سوٚچھ کَرُن یَژھان۔ نہ سوٚچھ نہٕ، نہ پَزرَس چھُس سَنان تہٕ رُت چھُس کانٛہہ۔ پَنُن تہِ تہٕ ٹٲٹھۍ صٲبُن۔ دوٚپمَے، یہِ ژٕ سونٛچان چھُکھ تہِ اَندِ نہٕ۔ شہرَس منٛز ہے ییٖتۍ پٔرۍمٕتۍ لیکھمٕتۍ چھِ، أنۍ تَن کٲنٛسہِ گَرِ پیٚٹھۍ۔ نَے تہٕ ژٕ کیٛاہ یہِ وَنان؟ تے یہِ پَزر چھُ، اَسہِ کَم 10 نیٚچِوۍ چھِ۔ نَے تہٕ خۄدایَس حوالَے زٕ نیٚچِوۍ چھِ۔ تیٚلہِ کَتھ پٮ۪ٹھ چھُکھ وۄٹہٕ تُلان؟ کِنہٕ شہرَن چھَنَے کَل کٔڑمٕژ؟ پُرَن ٲسِتھ ژوٚلُکھ مُرَن۔ ژٕ کیٛاہ وَنان؟ ہنا ہے کاڑٮ۪ن کٲم۔ کاڑٮ۪ن ہے کٲم۔ دپان چھِنا گرِ پٮ۪ٹھُک زامتُر گوٚو۔ کر ژھۄپہٕ۔ گرِ پٮ۪ٹھُک زامتُر گوٚو کلُک تاج۔ یہِ گژھِ تگُن زانُن تہٕ مانُن۔ زانُن تہٕ مانُن، سُہ تہِ چٲنۍ پٲٹھۍ۔ نہ وٕچھُن دٔچھُن تہٕ نہ وٕچھُن کھووُر، وۄتھُن تہٕ کٕنُن۔ یہِ نہ چھُ کانٛہہ سودا تہٕ نہ چھُ کانٛہہ لین دین۔ یہِ چھُ اکھ دِلُک لگاو۔ اکھ سُہ احسار، ییٚمہِ سۭتۍ أکِس دود چھُ ژلان، دگ چھِ ژلان تہٕ پننٮ۪ن دود نٔوراوان چھُ۔ بیٚہہ ژٕے، یہِ ژےٚ خۄش کری تہِ کر۔ ہتے بیکلی ژٔجِکھ کوٚت؟ ژےٚ کیٛاہ چھے پتہ، کٲنٛسہِ راحت واتناونہٕ سۭتۍ کۭژاہ راحت چھِ پانس واتان؟ آ، راحت۔ یہِ چھےٚ میٲنۍ ماے کِنہٕ میون ویُہ؟ یہِ پزی میٲنۍ ماے چھےٚ، آز گژھِ واریاہ کٲلۍ دیٖدار۔ گژھ سا پانہ تیار، زن تہِ ژٕ تہِ پکان چھُکھ۔ راحت، راحت وارے چھکھ۔ ژےٚ کیٛاہ خٲرٕے؟ भारत की पोलियो से जीत की कहानी बड़े-बड़े शब्दों में लिखी जाएगी, पर इस जीती हुई लड़ाई को कायम रखने के लिए हमें अपने प्रयासों को जारी रखना होगा, जब तक दुनिया से पोलियो का खतरा पूर्ण रूप से टल न जाए। खतरा है बरकरार, इसीलिए पोलियो की खुराक पिलाना है हर बार। दो बूंद हर बार, पोलियो पर जीत रहे बरकरार। چھی۔ مےٚ کیٛاہ کوٚرا کینٛہہ؟ خٲر پاٹھ پرٛژھمَے۔ کانٛہہ ضروٗرت چھَنہٕ۔ گژھ پانَس، کوٚت چھی گژھُن؟ یوٚت گژھُن اوسُم، سُہ ییٚلہِ بٕتھی پیوٚو، وۄنۍ ہے گژھ تہٕ کوٚت گژھ؟ توٚتُے یوٚت گژھُن چھُے۔ خبر کوٚت؟ جہنمس۔ وٕچھ کیٛاہ چھَکھ وَنان۔ یَتھ ژےٚ ہیوٗ راحت تہٕ جنت برٛونٛہہ کَنہِ آسہِ، سُہ کیٛازِ گژھِ تور؟ اچھا، گژھ پانَس، کوٚت چھُے گژھُن؟ مےٚ ترٛاو وَتھ۔ ہاں، کانٛہہ وٕچھِ سُہ کیٛاہ وَنہِ؟ یہِ تَس وَنُن پَزِ۔ بولہٕ چھُ پَزے پننہِ مایہِ وٕچھِتھ بوٚڑ۔ ژھۄپہٕ کر، ہنا کر خیال، ژٕ کَس چھُکھ وَنان تہٕ کٔمِس چھُکھ وَنان؟ ژٕ چھَکھ پوٚز وَنان، مےٚ پَزِ ژھۄپہٕ کَرٕنۍ، مگر کۭتِس کالَس؟ ہنا کر ژٕ تہِ خیال، بہٕ کیٛاہ چھُس وَنان تہٕ کَس چھُس وَنان۔ خبر، مےٚ چھُنہٕ تران فِکرِ۔ سورُے چھُے فِکرِ تران، مہ لاگ انزان۔ راحت، بہٕ چھُس۔ دم کر، مےٚ مہ لاگ اَتھٕ۔ ہاں، ژٕ چھُکھ بدتمیٖز تہٕ بدلحاظ، ژٕ چھُکھ نہٕ بولہٕ۔ ہاں۔ یَس مٔتِس چٲنۍ ماے سَنہِ، تَس کَتہِ روزِ تمیٖز تہٕ لحاظ؟ بہٕ چھُس بولہٕ، چون بولہٕ، کیٛاہ بولہٕ؟ تہٕ ژٕ میون راحت، راحت۔ پٔزۍ پٲٹھۍ، راحت، بہٕ حظ چھُسے زٕرٕ۔ راحت کوٗر حظ بَنہِ سانہِ خٲطرٕ راحت۔ انشاءاللہ، مےٚ چھےٚ یِہوٚے وۄمید۔ وۄنۍ گوٚو، خبر چھا یہِ أسۍ سونٛچان چھِ؟ تِم تہِ حظ چھِ تی سونٛچان۔ تَوَے اوس نہ حظ ڈٲٹھۍ صٲب وَنان، دِل بہ دِل گوٚو ٲیِنہٕ، رٕتِس چھُ رُتُے لَبنہٕ یِوان۔ اَوَے چھُسَے نہ حظ پرٛژھان۔ خبر کیٛاہ؟ ہے، یی حظ، بُتھِ چھا شوٗب کِنہٕ ٲنَس؟ تور کِس جوابس؟ ہتہٕ حظ، کُس اَنہِ جواب؟ یا گوٚو تور گاو کانٛہہ۔ کیٛاہ پتہ یِمن کیٛاہ ووٚن، کیٛاہ بوٗز۔ لس کاکا، ژٕ چھُکھ پوٚز وَنان۔ تس تہِ ووت واریاہ کال یور یِنسٕے۔ بوبہٕ کتہِ چھے؟ ہتہٕ حظ، سۄ حظ گٔے بازر۔ کیٛاہ ترٛانۍ اوسُس اَنُن؟ یِیِن سُہ، تس تہِ پرٛژھو۔ ہتہٕ حظ، بوبہٕ ڈٲٹھا ژےٚ تہِ۔ تٔمۍ ووٚنُے نہ حظ اوترَے، آفتاب صٲب کیٛاہ تہٕ جانانہٕ کیٛاہ۔ جانان؟ کوٗتاہ محبت اوسُس أمِس بیٚنہِ ہُنٛد۔ دپان اوسُس، گۄڈٕ کڑتھ ژٕ، ادٕ کرٕ بہٕ۔ لس کاکا، یاد چھُیا تَمہِ دۄہ ییٚلہِ آفتاب پوٚت کھوری درٛاو، أمِس بیٚنہِ کیٛاہ کیٛاہ ووٚن؟ روحی، ژےٚ چھُسے بہٕ وَنان، میٲنِس یارَس مُتعلِق مہٕ کر تِژھ کَتھ، ییٚمہِ سۭتۍ مےٚ طیش یی۔ مےٚ کۄس کَتھ کٔر چٲنِس یارَس مُتعلِق؟ ژےٚ چھُے طیش یِوان۔ گوٚژھُم نا یُن، یار چھُ میون، میون چھُ جِگر۔ جِگر؟ تیٚلہِ پَزِ نہٕ تٔمۍ سٕنٛز کَتھ ییٚتہِ چھیڑٕنۍ۔ ہا؟ اوہو، تۄہہِ بٲے بارنیو کَتھ پٮ۪ٹھ چھُو مُجادل لوگمُت؟ ابا، ژےٚ چھُسے بہٕ وَنان، یہِ سَمجھاوُن، یہِ چھےٚ میٲنِس یارَس مُتعلِق ہُہ کیٛاہ کیٛاہ وَنان۔ ابا، مےٚ ووٚن نہٕ کِہیٖنۍ، سیوٚدُے ووٚنمَس۔ دوٚپمَس، یُتھ ژےٚ دٮ۪ماغ چھُے، تیُتھ چھُ چٲنِس یارَس تہِ۔ گٔژھِس نا آسُن، اَدٕ چھِ ژےٚ چٲنۍ پٲٹھۍ کٲڑۍ ڈٔلمٕتۍ۔ ابا، وٕچھ کیٛاہ چھُے وَنان، دَپہٕ ژھۄپہٕ کر۔ تی، یہِ پَزر چھُ۔ کیٛاہ چھُ پَزر؟ یی نا، ژےٚ چھِ یِم گٲمۍ یارَن پَنٕنۍ ہیوٚو واتنومُت۔ چھَم چھِکھ تہٕ چھَما کٲنٛسہِ، ہا؟ چھَم چھِکھ تہٕ چھَما کٲنٛسہِ۔ ابا، وٕچھ کیٛاہ چھِ وَنان آفتابَس۔ او، یار چون، بیٚنہِ چٲنۍ، بہٕ نہ ترٛٮ۪ن منٛز تہٕ نہ 23 منٛز۔ یہِ گوٚو بٲے بارَن پانہٕ ؤنۍ أنٛزراوُن۔ ابوٗ، أمِس کَتھ پٮ۪ٹھ چھِ ننٛگ یِوان؟ مےٚ ووٚن سیوٚدُے، یُتھ میٛٲنِس بٲیِس دٮ۪ماغ چھُ، تیُتھ چھُ أمۍ سٕنٛدِس یارَس تہِ۔ نہ ہور تہٕ نہ یور، اَڈٕ۔ دوٚپمَے، کٲٹھۍ چھِی ژےٚ ڈٔلمٕتۍ، دٮ۪ماغ چھُے ژےٚ خراب۔ آفتاب چھُ آفتابٕے، آفتاب نِس یی شوٗب۔ شوٗب یِم، ہاں، کیٛاہ ووٚنُتھ؟ اَتھ تَرے فِکرِ، سٲری مسلہٕ مےٚ کٔرِتھ۔ او، ترٛاوُن یَلہٕ، دِس معٲفی وۄنۍ۔ نہ ابوٗ، آز نہٕ کِہیٖنۍ۔ أمِس تارٕ بہٕ فِکرِ، آز ژھٕنَس سورُے بدلہٕ۔ اچھا بابا، sorry, sorry. Sorry? Okay, sorry. Okay. جانانہ، بیٚیہِ وَنَکھ نا اَکہِ لَٹہِ سوری۔ ہتہٕ حظ ٹٲٹھ صٲب، تَلہٕ حظ پُشراو تہٕ رۄبَس۔ Sorry mummy, sorry. ہتا تھاو وۄنۍ، مےٚ سۭتۍ متا کر تہٕ یہِ انگریز۔ تھاو تہٕ وۄنۍ یہِ سوری سوری کرُن۔ ممی، ژےٚ وَنَے نہٕ تہٕ بیٚیہِ کَسٕے وَنہٕ؟ تٔمۍ سٕے حبا، ییٚمِس کُن دۄشوٕنی مٲلۍ پٔتھرَن کَل چھَو آسان۔ او، اب آئی بات سمجھ میں۔ ممی، توٚرمَے فِکرِ۔ تیٚلہِ حبا چھی مُبارک، کَتھ سمجھ ترنَس۔ ممی، پٲلے چھَکھ بولان، بہٕ چھُس چون نیٚچوٗ، بس چون۔ بہٕ کَتہِ تہِ آسہٕ، ژٕ چھَکھ مےٚ سۭتۍ۔ مےٚ نا با یِم بتولہٕ۔ بہٕ زانووٕ دۄشوٕنی مٲلۍ پٔترَن۔ ژکہِ چھَس بہٕ بٔلۍ تہٕ ژٕ؟ چون قرض دار، چانہِ شیٖرُک۔ ممی، بہٕ چھُس چون قسم ہاوان۔ بہٕ شہرٕ خانٛدر کرٕ یا گامہٕ، بہٕ چھُس چون نیٚچوٗ۔ ہیا، یہِ چھُکھا ماجہِ ناوِ والان، یُتھ بہٕ تُہنٛزِ کتھِ اقرار کرٕ؟ ناے ممی ناے، ژےٚ چھے خبر، جانانَے اوس مےٚ بیٛاکھ بوے تہٕ ٹٲٹھۍ صٲب۔ ٹٲٹھۍ صٲبنَے چھُنہٕ یہِ زٲنِتھ زِ بہٕ چھُس گامُک تہٕ بہٕ روزٕ تِمن آویز۔ تِمے چھِ اَسہِ سۭتۍ رِشتہٕ یژھان۔ زندگی ماے دُکھ تہٕ عذاب، زندگی رنگ ہا بے پے خواب۔ زندگی ماے دُکھ تہٕ عذاب، زندگی رنگ ہا بے پے خواب۔ زندگی سفر کرٛوٗٹھ بے حساب، زندگی فنا بس عملن جواب۔ زندگی بس اکھ امتحان۔ مےٚ چھَم ناو۔